ٹاٹھیو بچو، اُمید چھم کہِ تُہۍ ٲسِو ٹھیٖک۔ أسۍ ٲسۍ پران ٲٹھمہِ ہٕنٛدِ اُردوُک سبق حصۂ نثرُک گوتم بُدھ۔ تہٕ آز پرو أسۍ ییٚتہِ پٮ۪ٹھٕ جو انہیں سننے آتے تھے۔ تہٕ یُس ہسا یہِ گوتم بُدھ اوس، یہِ اوس أکِس عظیٖم اِنجیٖر کُلِس تَلہٕ بِہِتھ، یعنی بٔڑِس اِنجیٖر کُلِس، تہٕ ییٚمِس ٲسۍ لوٗکھ یِوان بوزنہِ یہِ وَنان اوس۔ 483 قبل مسیح میں، 483 قبل مسیح میں، اپنی وفات کے سال، 483 قبل مسیح گوٚو حضرت عیسیٰ سے پہلے، حضرت عیسیٰ سٕنٛدِ برونٛٹھ۔ میں اپنی وفات، وفات گوٚو مر جانا، مرُن۔ اپنی وفات کے سال، ییٚمہِ ؤری ییٚمِس مرُن اوس، وفات کے سال تک وہ اپنے ہزاروں پیروکار بنا چکے تھے۔ پنُن مانن وٲلۍ پیروکار ٲسۍ أمۍ بنٲومٕتۍ ساسہٕ بٔدۍ۔ پیروکار مانن وٲلۍ أمۍ سٕنٛدۍ ٲسۍ اوٚتام ساسہٕ بٔدۍ بنٲومٕتۍ۔ أمۍ سٕنٛدِ دیٖنٕکۍ، اگرچہ ان کے افکار، یعنی فکرُک جمع، یِہٕنٛز فکر تب تک تحریری صورت میں نہیں تھے۔ دَپان، ییٚمۍ سٕنٛز یۄس یہِ فِکر، یہِ زبٲنۍ سۭتۍ وَنان اوس، یِم کَتھ یہِ وَنان، دَپان، یہِ نہ سا ٲس نہٕ لیٖکھمٕتِس صوٗرتَس منٛز کِہیٖنۍ۔ بعد میں ان کے چیلوں نے، ییٚمۍ سٕنٛدۍ یِم چہلہٕ ٲسۍ، تِمو کیٛاہ کوٚرُکھ؟ ان کا ایک ایک حرف یاد رکھا۔ تٔمۍ سٕنٛدٮ۪ن یِم چہلو، یِم تٔمِس أنٛدۍ پٔکۍ ٲسۍ آسان اَتہِ، ییٚمِس سۭتۍ وۄتھان بیٚہوان ٲسۍ، دَپان، تِمَن ہسا اوس اَکھ اَکھ حرف یاد۔ یہ باتیں نسل در نسل زبانی طور ہی سینہ بہ سینہ منتقل ہوتی رہی۔ دَپان، یِم کَتھٕ ہسا روزٕ، یِم کَتھٕ ییٚمۍ سٕنٛز، یِم گوتم بُدھن ونِمَژٕ آسہٕ، نسل در نسل، اَکہِ نسلہٕ پٮ۪ٹھ بیٚکِس نسلہِ، زبانی طور پر، دَپان، زبٲنی ہسا روٗد یہِ یاد تِمَن، سینہ بہ سینہ منتقل ہوتی رہی۔ دَپان، اَکہِ سیٖنہٕ پٮ۪ٹھ بیٚکِس، یعنی اَکہِ اِنسان سٕنٛدِ سیٖنہٕ پٮ۪ٹھ بیٚکِس اِنسان۔ ہُہ اوس مَران، پَتہٕ یِم نٔے ٲسۍ آسان، تہٕ تِہنٛدٮ۪ن سیٖنَن منٛز ٲس یہِ گژھان ییٚمۍ سٕنٛز تعلیٖم درج۔ بدھ کی بنیاد تعلیمات کو بدھوں کے الفاظ میں چار اعلیٰ سچائیاں، فور نوبل ٹروتھس، ژور سچٲیی کے عنوان سے سمیٹا جا سکتا ہے۔ دَپان، ژورَن سچٲیَن ہٕنٛدِ عنوان منٛز ہیٚکہِ یہِ سمیٹنہٕ یِتھ۔ اول، انسانی زندگی، دَپان، گۄڈٕنیتھ گٔے کیٛاہ چھِ انسٲنی زندگی؟ اپنی جبلی حیثیت میں دکھوں کا مسکن، تہٕ دُکھَن ہُنٛد مسکن۔ دوم، دکھوں کی وجہ خواہشات کا ہونا، دُکھَن ہٕنٛدِ وجہ سۭتۍ خواہشات آسُن۔ سوم گوٚو، ترٛیٚیِم خواہشات کیٛاہ ٲس؟ کو پیدا ہونے سے روکا جا سکتا ہے۔ دَپان، ترٛیٚیِم ہسا یِم خواہشات پٲدٕ گژھن، تِم ہٮ۪کن رُکاونہٕ تہِ یِتھ۔ اسے اصطلاحاً نروان کہا جاتا ہے۔ دَپان، اصطلاحاً حظ چھِ اَتھ وَنان نروان۔ اس کے لغوی معنی پھٹ پڑنے، یعنی پھٔٹِتھ گژھُن یا تنسیخ کرنے کے ہیں۔ چہارم، اس کا علاج نہ کڑی تپسیا ہے۔ دَپان، اَمیُک علاج نہ چھِ سخت تپسیا کَرِ کانٛہہ، دَپان، سُہ تہِ نہ سا چھَنہٕ اَتھ کِہیٖنۍ، اور نہ سہل پسندی، نہ چھِ سہل پسند، بلکہ میانہ روی سے کام لے کر یہ مقصد حاصل کیا جا سکتا۔ میانہ روی گوٚو درمیٲنی وَتھ ہسا چھِ أمِس کَرٕنۍ اختیار۔ میانہ روی گٔے درمیانی راستہ۔ سے کام لے کر، اَتھ ہیٚکہِ کٲم ہٮ۪تھ، یہ مقصد حاصل کیا جا سکتا ہے۔ یہِ مقصد ہیٚکہِ ییٚمہِ سۭتۍ تہِ حٲصِل گٔژھِتھ۔ انشاءاللہ آیندہ پَرو نیکسٹ ویٖڈیوَس منٛز اَمہِ برونٛہہ۔